تُہۍ کیٛازِ چھُو نہٕ سونٛچان اگر یہِ کورونا وایرَس چھُ یہِ کٲنٛسہِ تہِ ہٮ۪کان لٔگِتھ؟ تۄہہِ اگر پُلیٖس چھُو وَنان تُہۍ بیٖتو اَنٛدَر، یا پُلیٖس نہ چھَنہٕ پنٛنہِ خٲطرٕ وَنان بٔلکہِ سۄ چھُ عوام خٲطرٕ وَنان کہِ اگر ہا یہِ کٲنٛسہِ بٮ۪مٲرۍ لارِ اَمہِ سۭتۍ ہا گژھن خبر کۭتیٛاہ اِنسان مُلوَس، اَمہِ بٮ۪مارِ ہٕنٛدۍ شُکار ہا بَنَن۔ اس لیے اگر گورمٮ۪نٛٹ تۄہہِ وَنان چھُو اَنٛدَر بِہِو اَنٛدَر بِہِو، تُہۍ کیٛازِ چھُو پانَس نال نَکھٕ پھٕٹراناوان؟ تُہۍ چھُو نہٕ اَنٛدَر بیٚہوان۔ اگر خۄدا بَچٲیِن تۄہہِ تہِ کورونا وایرَس سیٚدیو، یو پَتہٕ نہ لَگیو نہٕ پَیی یہِ کُس بٮ۪مٲریا آیہِ تہٕ یہِ کُس بٮ۪مٲریا چھِ۔ اِسلیے چھُس بہٕ تَمام بایَن گُزٲرِش کَران، یو دَپان حظ چھُسو اَنٛدَر بِہتو، اَمہِ کورونا وایرسہٕ نِش بٔچتو، أتی حظ چھُو فٲیدٕ، أتی حظ وٕچھِو دُنیا۔ نَتہٕ اگر دُنیا وٕچھنُک زیادٕ شوق چھُو نہٕ کینٛہہ، تیٚلہِ کٔرۍتو کٲم، کھیٚیتو زہر تہٕ مٔرۍتو۔ کورونا وایرَس تہِ روزِ نہٕ کُنہِ، تُہۍ تہِ روٗزِو نہٕ کُنہِ۔ نَتہٕ کٔرِو کٲم، کٔرۍتو بِسمہِ اللہ کٔرِتھ توبہٕ، پٔرۍتو نِماز، یہِ کورونا وایرَس گژھِ ہے دَفا۔ تہٕ جِنابِ عٲلی، بہٕ چھُسو وَنان کہِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ قہر، اَمہِ قہر نِش بٔچِو، نَتہٕ روٗزِو اَنٛدَر۔ یہِ کورونا وایرَس یُس چھُ، یہِ لارِ نہٕ کٲنٛسہِ، نہٕ لارِ تۄہہِ، اَتھ کَرِ اللہ تعالیٰ پَنٕنۍ یٲری پانَے، یہِ سوزِ توٗرۍ ییٚتہِ پٮ۪ٹھ یہِ آمُت چھُ۔ کیٛازِ ییٚتہِ چھِ تِژھ گنٛد غلازت، جِنابِ عٲلی دَپان کورونا وایرَس بہٕ ہسا گژھٕ توٗرۍ، ییٚتہِ بیٚہمہٕ نہٕ بہٕ کینٛہہ، کیٛازِ ییٚتہِ چھِ گنٛدگی، نَتہٕ بِہِو اَنٛدَر، یہِ اَژیو نَتہٕ توٗرۍ اگر نہٕ تۄہہِ گورمٮ۪نٛٹ سُنٛد مونو، نَتہٕ ییٚمِس قیوٗم بادشاہُن مونو۔